أسۍ ٲسۍ اوترٕ أکِس جایہِ پروگرامس، تتہِ دیُت أکۍ درس أکۍ مدری مولوی صٲبن اسہِ پننِس درسس منٛز، ووٚنُن دوٚپُن بہٕ اوسُس جمعہ پران، ترٛٮ۪ن جمعہن کوٚر مےٚ یی کہِ دُنیاہٕچ حقیٖقت چھےٚ کیاہ. مسلمانن دِتُم حِس، اللہ تعالیٰ سُنٛد تقوا کٔرِو اختیار. یہِ چھُ ونان دپان ییٚلہِ مےٚ ترٛیِم جمعہ اختتام کوٚر، مےٚ نِش آو بُزرگا اکھ، یہِ چھِ عبرت، دوٚپُن مےٚ نِش آو بُزرگا اکھ، دوٚپُن مولوی صٲب یہِ ژےٚ ترٛٮ۪ن جمعن ووٚنُتھ تَمیُک پرٛٮ۪کٹِکل وَنے بہٕ دۄن مِنٹن. دوٚپُن بیٚیہِ اوس ریش سفید، أکسٕے کَتھِ منٛز وَنے تَمیُک پرٛٮ۪کٹِکل. ژےٚ ووٚنُتھ واز اَسہِ چھُ مانُن، اَسہِ چھُ کَرٕنۍ عمل، یہِ چھُ واریاہ بوٚڑ پروگرام، مگر بہٕ وَنے پرٛٮ۪کٹِکل یہِ مےٚ وٕچھ چشمو، تِم وَنے دۄن مِنٹن منٛز. دوٚپُن مےٚ دوٚپمَس وَن حظ. دوٚپُن تَمہِ دۄہ اَسہِ حظ چھِ پھلٲنۍ جایہِ بازرَس منٛز، مارکیٹس منٛز مسجِد، أسۍ ٲسۍ تَتھ پَران پانٛژھ وقت، تہٕ اَتہِ اوس أسۍ وٕچھان أسۍ اکثر نٮ۪مٲزِ اکھ بُزرگا اکھ، یہِ اوس یِوان یور نٮ۪مازِ. دوٚپُن پَتہٕ سا گٔے اکھ زٕ دۄہ، دوٚیِم دۄہ گوٚو یہِ وٕچھنہٕ اَسہِ نِوان، چوٗنٛکہِ یہِ اوس پانٛژن وقتن آسان اَتہِ حظ. دوٚپُن دوٚیمہِ دۄہ تہِ ییٚلہِ نہٕ اَسہِ یہِ وٕچھ، مےٚ ووٚن پَنٕنٮ۪ن مُنتظمیٖنن اَتہِ یِم ٲسۍ، مےٚ دوٚپُکھ ہے ییٚتہِ اوس آسان فلٲنۍ نٮ۪مازِ، تٔمِس گٔے زٕ دۄہ سُہ وٕچھِتھ، مےٚ پانٛژن وقتن اوس سُہ آسان ییٚتہِ نٮ۪مازِ، سُہ چھُنہٕ ییٚتہِ کیٚنٛہہ. وجہ دوٚپُکھ ہے وۄنۍ گژھو صُبحٲے گرٕ أسۍ وٕچھو. دوٚپُکھ اَسہِ کوٚر مولوٗم یہِ کَتٮ۪تھ پَسنٛد، یہِ حظ چھُ پھلٲنۍ محلَس منٛز، پھلٲنۍ گٔلی کِنۍ، پھِستٲنۍ گٔلی کِنۍ، واتان تہٕ پھلٲنۍ مکانَس منٛز مۄخصر أسۍ وٲتۍ تِہنٛدِس مکانَس منٛز. اَسہِ کوٚر ٹھُک ٹھُک اَتھ سۭتۍ أنٛدٕرۍ کِنۍ چُٹھ کِنۍ، دروازَس چھِ أنٛدٕرۍ کِنۍ چُٹھ کِنۍ. دَپان اَسہِ دوٚپ ہے توتہِ چھُ وٕچھُن أنٛدرٕ کیٛاہ چھُ، یہِ چھُ اُہُنٛد، دَپان یہِ حظ چھُ اُہُنٛد. اہن حظ أمِس حظ اوس اَتہِ مٔہنی لٔڑکانا اکھ تہِ آسان منٛزٕ، آز چھُنہٕ سُہ تہِ. دَپان وۄنۍ کٔر اَسہِ کوٗشِش، اَسہِ کوٚر دروازٕ پھٕٹراونٕچ، اَسہِ کوٚر یہِ اَتھ نہ سُہ لاکٕے نٮ۪بر، اَسہِ کھُل دروازٕ، أسۍ ژاے کَمرَس منٛز، یُس بُزرٕگ وٕچھ اَسہِ محمد اِنا اللہ وَنا. أمِس کٔژِم دۄہ چھُ آز؟ زٕ دۄہ گٔیَس نہ مَمکِس. دوٚپُن اَسہِ کوٚر مولوٗم ہے یہِ کیٛاہ، ییٚمِس کُس، یہِ کیٛاہ أنٛدرٕ کَنۍ مومُت پَیی نہٕ کٲنٛسہِ. دوٚپُکھ ہَتہٕ حظ اَتہِ آیہِ اَکھ زٕ نَفر ییٚتہِ، دوٚپُکھ تۄہہِ چھا پَتہ یہِ کیٛاہ چھُ دٔلیٖل؟ دوٚپُکھ کیٛاہ؟ دوٚپُکھ أمِس چھُ اَکھ نیچوٗ جرمنی منٛز، فیملی ہٮ۪تھ سٮ۪ٹ، بیٛاکھ چھُ خبر روٗسَس منٛز چھا، اَمریٖکاہَس منٛز چھا، سُہ چھُ تَتہِ سٮ۪ٹ. أمِس ٲسۍ تِم تھوٚمُت ییٚتہِ مٲنِو خبر، سُہ چھُ ژوٚلمُت، تٔمِس چھِ گٔمٕتۍ زٕ ژور دۄہ آز چھُٹی، أمِس چھُ زُو درٛامُت، أمِس چھُنہٕ کٕہٕنۍ بوٗٹھ. اَسہِ کَتہِ ووٚنُے ژےٚ پَنٕنِس نیٚچوٗ سُنٛد دُنیا مہ بَناو، مُستقبِل مہ بَناو، ہے اَسے ووٚنُے ژےٚ بَناو، مگر نبی رحمتن چھِ یہِ دِژمٕژ اَمہِ خٲطرٕ گایِڈ لاین، فرمایے وَ اجملوا فی الطلب، تَتھ کٔرۍ زِ اعتدالٕچ وَتھ اِختیار. أمِس بَچَس ہا دِزِ قۄران حدیٖث، دیو خدمت کَرِ أمِس ہا روزی اَثر، یَتھ منٛز قۄرانہِ مجیٖد چھُس وَنان وَبِل والِدَیْنِ احسانا، ہے مٲلِس تہٕ ماجہِ پٮ۪ٹھ ہا کٔرۍ زِ احسان. اہن حظ مانے تٔمۍ سُنٛد نیٚچوٗ گژھُن رشیا، ییٚمِس قۄرانہٕ سُنتَس پٮ۪ٹھ نیٚچوٗ سا چھِ عمل، ییٚمِس قۄرانہٕ سُنتَس پٮ۪ٹھ آسہِ نظر. تُہُنٛد نیٚچوٗ مانے مٲلِس، ہے بہٕ نہ گژھٕ نہٕ روٗس، ژٕ کۄس تٲوَتھ مانے مےٚ، خۄدا کَرِ خلق قیامت کہِ دۄہ دَپن اگر ژےٚ پَنُن مول تھٲیوتھن خۄش، پَنٕنۍ موج تھٲیتھن خۄش، ژےٚ ٲسٕے خوشی خۄداے سٕنٛز تٔتھۍ منٛز، ژےٚ ناراض تھوتھن مول، بہٕ تہِ چھُسے ناراض، کَس بہٕ کُس حِساب ہٮ۪مَے ژےٚ. ییٚلہِ یہِ وَنیس خۄدا، سُہ گوٚو نہ ناکام، سُہ گوٚو نہ تباہ، سُہ گوٚو نہ بُرباد. أسۍ چھِ دَپان ہے أسۍ چھِ لَگان أتھۍ سۭتۍ، بٔلکہِ چھِ وۄنۍ توحیٖد سنت وَنن والٮ۪ن تہِ یِوان حکارت کرنہٕ، تی چھا وَنان؟ قۄرانہٕ سنت ہیٚچھناوَن والٮ۪ن تہِ حکارت یِوان کرنہٕ، ہے ژےٚ چھُ اِسلام دَپان، ژےٚ چھِ أسۍ دَپان، دَپان چھِ یہِ بَچہِ، أمِس بَچَس دِ یہِ بَناوُن، أمِس دِ ساینَس، کانٛہہ پَرواے چھُنہٕ، یہِ ہیٚچھناوُن ژٕ پرٛٮ۪تھ کانٛہہ علم، علمَس کَتہِ چھُ اِنکار، مگر أمِس دِ قۄرانہِ مجیٖدُک علم، أمِس دِ صحیح حدیٖثُک علم، دیو أمِس سٕنٛدِس دِلَس اَندَر اَثر روزی، یہِ کَرِ چٲنۍ رایٹٕس فُلفِل، یہِ کَرِ حق ادٲیگی، تِکیٛازِ أمِس حظ چھِ برٛونٛٹھ کَنہِ خۄداے سُنٛد فرمان تہٕ خۄداے سٕنٛدِس رسوٗل سُنٛد فرمان. ییٚلہِ ہُنٛد مٲلۍ بِچارَن رَشی ہِچ تعلیٖم، أمۍ دوٚپ مےٚ وَنَن، مےٚ بَنَن بَچہِ، یِم کَرَن مےٚ پَتہٕ لۄلمَت لاے، یِم بَناوَکھ بہٕ کَروڑ پٔتی، یِم بَناوَکھ بہٕ اَرب پٔتی. پَتہٕ چھِ مےٚ تٔکِس سۭتۍ بِہُت، پَتہٕ آسَن مےٚ یِم آپراوان تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ بہٕ اوسُس ہکا پَران لا. أمِس مےٚ بِچٲرِس پَتہٕ مےٚ نہ ترٛایہِ نہٕ ترٛیش تہِ کانٛہہ تہِ حظ، أمِس چھِ حظ پَتہ، ہے چٲنِس تقدیٖرَس منٛز حظ چھُ لیٚکھِتھ تھوٚمُت رۄبُ العالمیٖنَن ژےٚ کیٛاہ چھُے رِزِق، ژٕ کوتاہ زینَکھ، ژٕ کوتاہ مینَکھ، ژٕ کیٛاہ حظ چھُکھ پَنُن ٲخرَت کَران تباہ و بُرباد، ژٕ کیٛاہ حظ چھُکھ پَنُن دُنیا تہِ کَران تباہ و بُرباد، ژےٚ گژھِ دُنیا تہِ آسُن بہتر. فرمو قۄرانہِ مجیٖدَن رَبَّنَا آتِنَا فِی الدُّنیا حَسَنَةً، یہِ دُنیا کِتھ پٲٹھۍ بَنہِ بہتر. تَلہٕ حظ اگر یہِ فیملی منٛز آسہِ
شامس یہ مول امس آن اولاد تند پت آن اکوٹ بہت کران اختیار خوشی سان اخیس ست کر محبت سان پیار سان یہ دنیاوی سکون تو قرار اچھا